بسم الله الرحمن الرحيم. قال الله تبارك وتعالى في القرآن الكريم: بسم الله الرحمن الرحيم. شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان. تُہنٛدِس خدمتس منٛز عرض کران خطبہ شعبانٕکۍ کینٛژھا نورانی کلمات، یہِ نورانی کلام رسول نازنین صلی اللہ علیہ وآلہ وسلم سُنٛد۔ مےٚ کوٚر فضٲیلن منٛز کینٛژھا فضٲیل تُہنٛدِس خدمتس بیان، البتہ دوٚیِم محور یُس بہٕ آز عرض کرٕ تُہنٛدِس خدمتس منٛز، سُہ چھُ اعمال ماہ مبارک رمضان۔ واریاہ اعمال چھِ اتھ رٮ۪تس منٛز، مگر توجہ تھٲیزیو، صرف ہٮ۪کن تِمے افراد خدایہِ سٕنٛدۍ مہمان بٔنِتھ، یِم خلوص نیتہِ سان پروردگار عالمینس نزدیٖک گژھن اور بہتریٖن اعمال خدایہِ سٕنٛدِس اتھ آوازِ پٮ۪ٹھ، اتھ دعوتس پٮ۪ٹھ لبیک ونن اور اتھ ماہ مبارک رمضانس منٛز حقیٖقی مہمان بٔنِتھ دٲخل سپدن۔ امہِ علاوٕ پزِ اسہِ کوٗشش کرٕنۍ کہِ یتھ رٮ۪تس منٛز کینٛژن اعمالن کُن زیادٕ توجہ دیُن، یتھ منٛز گۄڈٕنیُکُے چھُ تلاوتِ قرآن کریم۔ واریاہ لول پزِ اسہِ یتھ قرآنس پٮ۪ٹھ، واریاہ لول۔ یہِ قرآن چھُ واقعاً مہجوٗر سپدان، ییٚمہِ قرآنٕچ فضیلت، ییٚمہِ قرآنٕچ بڑٲیی کۭژاہ ہیٚکہِ انسان بیان کٔرِتھ۔ مگر یہِ قرآن یُس انسانس ہدایتہِ خٲطرٕ چھُ آمُت، یہِ قرآن یُس انسان سٕنٛدِ زندگی سنوارنہٕ، حدِ اقل انسان کوٗشش کٔرِنۍ یتھ رٮ۪تس منٛز تلاوت کرنٕچ۔ تلاوت سۄ تہِ نیتِ خلوص سان، پاکیزٕ دِلو سان۔ ییٚمہِ ساتہٕ کلام الہی پرو، دِل گژھِ منور۔ پٮ۪ٹھ فرماوان حضرت امام صادق علیہ الصلوۃ والسلام: من قرأ القرآن وهو شاب مؤمن۔ یُس جوان، یُس مومن قرآن پرِ، یہِ قرآن کیٛاہ کرِ، امیُک اثر کیٛاہ پیٚیہِ سٲنِس دِلس منٛز؟ فرماوان: اختلط القرآن بلحمه ودمه۔ امیُک قرآنُک اثر چھُ یہِ کہِ یہِ چھُ سٲنِس دِلس منٛز، سٲنِس مازس منٛز، سٲنِس تمام وجوٗدس منٛز مِکس گژھان۔ وٕچھِو تُہۍ، نوٗرٲنی بنہِ یہِ دِل۔ بس گۄڈٕنیُک چیٖز یُس اَسہِ چھُ یَتھ ماہِ مُبارکس منٛز، ماہِ مُبارک رمضانس منٛز اَسہِ انجام دیُن، سُہ گوٚو تلاوتِ قرآن۔ یِتھ پٲٹھۍ زَن قرآن مجید تہِ چھُ نٲزِل سپُدمُت ییٚتھۍ ماہِ رمضانس، شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان۔ نبی اکرم صلی اللہ علیہ وآلہ وسلم چھُ فرماوان: من جعله إماما قاده إلى الجنة ومن جعل خلفه ساقه إلى النار۔ یُس شخص قرآن مجید پانس برونٛہہ برونٛہہ رٹہِ، یُس قرآنٕچ پیروی کرِ، قیامتُک دۄہ کرٮ۪س یہِ قرآن رہنمٲیی۔ اور یُس قرآن پُشت پردٕ کرِ، یُس قرآن مہجوٗر بناوِ، یُس قرآنٕچ فضیلت، قرآن پرُن تہِ ترٛایہِ، یہِ قرآن ہیٚکہِ نہٕ تٔمِس کٕہٕنۍ تہِ ساتھ دِتھ۔ بس اکھ داستان کرٕ تُہنٛدِس خدمتس منٛز عرض۔ یہِ اوس شخص اکھ، اکھ بُزرگا اوس گرس منٛز قرآن پران۔ یہِ قرآن اوس أمِس پرٛٮ۪تھ دۄہ، یہِ اوس أمۍ پنُن مونِس تہٕ انیٖس بنوومُت۔ أمِس اوس بچہٕ اکھ، یُس درسگاہس منٛز اوس پران، مکتب خانس منٛز اوس پران۔ یہِ آو، دوٚپُس، ببا، ژٕ چھُکھ قرآن پران، نہ چھِ ژےٚ امیُک تجویٖد پتہ، نہ چھِ قواعد پتہ، نہ چھِ امیُک قٲیدٕ پتہ، یہِ قرآن متہٕ پر۔ مثلاً کٲشِر پٲٹھۍ یہِ قرآن پر۔ یہِ مول اوس دانا، یہِ اوس حکیٖم۔ أمۍ دوٚپ پننِس بچس، دوٚپُس، گوٚبریا، وَلہٕ یہِ۔ دَپان، اَتہِ اوس ۂتہِ ہنا یا کرٛنٛجُن، دوٚپُس، اَن سا یوٗرۍ، اَتھ منٛز آسَن ژِنہِ۔ بس یِم ژِنہِ ژھٕنۍ دٲرِتھ اور یہِ ووت أمۍ فلٲنۍ دٔریاوَس پٮ۪ٹھ، کۄلہِ پٮ۪ٹھ، اورٕ آن سا آبہٕ پھوٚل۔ یہِ بچہٕ چھُ دَپان، یہِ بابَس کیٛاہ دٔلیٖل؟ یہِ ما چھُ راتَس اوسمُت ہُشارَے، أمِس ما چھُ وُنہِ نِندٕر گوٚمُت؟ یہِ چھُ مےٚ یِتھۍ خبرٕ وَنان۔ البتہ بچہٕ اوس صالح، أمۍ مون مٲلۍ سُنٛد، دَپان، یہِ درٛاو، یہِ گوٚو یہِ آبَس پٮ۪ٹھ ترٛٲوِتھ، ژِنہِ ژھٕنٮ۪ن دٲرِتھ، گۄڈٕ ووٚن اَتھ آبَس، ووٚنُس، بَبا رَٹھ سا۔ دوٚپُس، گوٚبریا، گژھ سا بیٚیہِ۔ دَپان، بیٚیہِ گوٚو، بیٚیہِ آو یِتھَے پٲٹھۍ واپَس۔ ترٛیٚیِمہِ لَٹہِ، ژوٗرمہِ لَٹہِ، بہرحال، بَچہٕ آو، دوٚپُس، بَبا، وۄنۍ چھَنہٕ مےٚ ہٮ۪کَتھ کِہیٖنۍ، نہ چھُ آبٕے کھَسان اور نہ چھُکھ ژٕ تہِ مےٚ مانان، لہذا یہِ گوٚو کرٛنٛجُل، یہِ گوٚو فوٚت، چھُے برٛونٛہہ کَنہِ۔ دَپان، یہِ مول ووٚتھُس، جِگرا، مےٚ نا اوس نہٕ ضوٚرَتھ آب، مگر ژٕ دِ اَتھ پھٔتِس نظر۔ دوٚپمَس، کیٛاہ دٔلیٖل؟ اَتھ منٛز ہے کِہیٖنۍ چھُنہٕ۔ دوٚپمَس، اوٚتانۍ ٲس اَتھ منٛز ژِنہِ، اور اَتھ اوس ژِنٮ۪ن ہُنٛد یہِ مَل کھوٚتمُت، اَمہِ ژٕنٮ۪ن ہٕنٛز سیٲہی کھٔژمٕژ۔ مگر ییٚلہِ ژےٚ یہِ ژٕنہِ دٲرِتھ ژھٕنتھ، یہِ بَڑوتھ، اگر نہٕ کٕہٕنۍ تہِ آبہٕ قطرٕ اَتھ منٛز آو، مگر یہِ کرٛہنیار ژوٚل اَتہِ، یِتھَے پٲٹھۍ جوان، یوٗتاہ أسۍ قرآن پَرو۔ اگرچہِ قرآنَس منٛز چھِنہٕ أسۍ وٕنہِ آشنا، پَزِ کَرُن، تجویٖد پَزِ ہیٚچھِنۍ، قرات پَزِ ہیٚچھِنۍ، علماء تجویٖدَن کُن پَزِ رجوع کَرُن، اساتیٖدَن نِش پَزِ رجوع کَرُن، صحیح اَصٕل قرآن پَزِ پَرُن۔ دِل چھُ خۄش گژھان ییٚلہِ کانٛہہ جوان قرآن چھُ پَران تَتھ عربی لحنَس منٛز، اذان پَران عربی لحنَس منٛز۔ لہذا اگر أسۍ یہِ قرآن پَرو، پَرو، حدِ اقل سٲنِس دِلَس ژٲنٛگرایہِ کینٛہہ۔ لہذا أسۍ کَرو دُعا خداوندِ عالمَس کُن، پروردگارا، یہِ قرآن مجیٖد یُس یَتھ رٮ۪تَس منٛز ژےٚ پنٛنِس حبیٖب حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم نٲزِل کوٚر، اَمہِ کہِ برکتہٕ سٲنۍ دِل کر، سانٮ۪ن گۄنہَن کر گُزران، خصوٗصاً تِمَن گۄنہَن، یِمو گۄنہو سۭتۍ اَسہِ پٮ۪ٹھ آفات و بلیات چھِ وٕنکٮ۪س نٲزِل سپدان۔ خدایا، شفیع چھِ یہِ قرآن مجیٖد، یِم آیات الٰہی، یِمَن ہٕنٛز چھِ أسۍ پروردگار سانٮ۪ن گۄنہَن کر گُزران۔ اور انشاءاللہ پَرو پَتہٕ باقٕے اَمہِ سُک تُہٕنٛدِس خدمتَس منٛز عرض۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔